لوٗکو تہِ شوٗبُن کیٛاہ عزادار اوس۔ شاہ تُلپوٗرِس منٛز اکھ دوستدار اوس۔ ییٚلہِ ییٚلہِ محرم آسہِ واتان، أسۍ آسو دٲیرس منٛز ژھانڈان، پٮ۪وان یاد چھُ یی عزادٲری۔ یہِ دُنیا چھُ ٲخرس اندر۔ سورُے مٔشرٲوِتھ۔ یِم زَن وَنان، اللہ تعالیٰ تھٲوِنۍ سلامت۔ مےٚ دوٚپ، مےٚ سا ٲس نہٕ پتہ مےٚ مرن سۭتۍ۔ مگر یہِ اوس اکھ مول۔ کربلاہَس منٛزٕے موج جیلس۔ تٔمِس ماجہِ کوٗتاہ قیامت آسہِ ہا گٔمٕژ، ییٚمۍ 18 بارین ژھایہِ آسہِ ہا لٔگِتھ۔ دَپان ییٚلہِ علی اکبر 7 وُہُر ووت، ماجہِ ہٕنٛزِ کۄچھِ منٛز چھِ سرِ ناز تھٲوِتھ۔ یہِ موج چھَس وَنان، میٛانہِ علی اکبر، سُہ دوٚپ کر آسہِ، تہٕ ییٚلہِ ژٕ مےٚ بوٚڑ گژھکھ۔ اے اما، ژےٚ کیٛاہ چھُ کَرُن میٛٲنِس بوٚڑ واتنَس؟ دوٚپُس، مےٚ چھُ تَماہ بہٕ لاگہٕ ہا جمٲژ۔ اے اما، وُنہِ لاگ بند، نہ گوٚبرٕ، ییٚلہِ وقت واتہِ، بہٕ لاگے تَمہِ ساتہٕ۔ دَپان، ییٚمہِ ساتہٕ گٔے جناب حسینَس سۭتۍ نیران، وٲتۍ پَتہٕ علی اکبرَس پٮ۪ٹھ۔ بابا، مےٚ دیُتُم اجازت، بہٕ تہِ نیرٕ ہا میدان۔ دوٚپمَس، میٛانہِ علی اکبر، ژٕ گژھکھ نا تَس وقتس، ییٚمۍ ژٕ وٕچھُکھ۔ دَپان، جناب زینب سٕنٛدِس خیمس منٛز ییٚلہِ علی اکبر ووت، پۄپھلے، مےٚ دیُتُم اجازت۔ دَپان، جناب زینبن تُل سرِ نازنیٖن تھوٚد۔ دوٚپمَس، میٛانہِ علی اکبر، ژٕ گژھکھ نا تٔمِس ٲسَس، یَس ماجہِ ژٕ زاکھ۔ مےٚ چھُ پَتہٕ رٔچھمُتُے یوت ژٕ۔ ییٚلہِ اُمہِ لیلیٰ سٕنٛدِس خیمس منٛز علی اکبر ووت، اَتہِ وٕچھِن سٲرسٕے پٮ۪ٹھ ترٛٲوِتھ سرِ نازنیٖن اُمہِ لیلیٰ۔ اے مادرِ گرامی، مےٚ دِتو اجازت، بہٕ نیرٕ ہا میدان۔ اُمہِ لیلیٰ گٔے تھوٚد ؤتھِتھ، دوٚپنَس، میٛانہِ علی اکبر، مےٚ نِش چھُے نہٕ کِہیٖنۍ، کیٛاہ گژھی؟ دوٚپنَس، بہٕ نیرٕ ہا میدان، مےٚ دِتو اجازت۔ دوٚپنَس، ژٕ روزَکھ وۄنۍ اِستادٕ، بہٕ وٕچھو ژٕ کوٗتاہ بوٚڑ چھُکھ مےٚ آزمومُت۔ مےٚ چھُ وۄنۍ پرٛٮ۪تھ وَرِ جامہٕ سُومُت۔ اَز تہِ چھُ مےٚ جامہٕ سُومُت۔ یہِ جامہٕ لاگ اَز مےٚ۔ ییٚلہِ صدا گوٚو، بابا، مےٚ ووٚن وۄنۍ جان، دَپان جناب حسین درٛاو، کِتھ پٲٹھۍ ژھانٛڈ، یِتھ پٲٹھۍ اَکھ بَچہٕ خۄش کران چھُ۔ تھکہِ تھکہِ پَکان جناب حسین ووت پنٕنۍ علی اکبرس نِش۔ ییٚلہِ اکبرن پنٕنۍ اطہر وٕچھُن، تُلُن واتنووُن تَتھ خیمس منٛز، یَتھ خیمس منٛز یہِ پوٚتُر موج ٲس۔ دوٚپنَس، لیلا، رَٹُن پَنُن مہراز، لاگُس مٲنٛز کِتھ پٲٹھۍ لاگہَس؟ کیٛاہ کوٚر لیلہَن؟ جگرے مُبارکُک یُس خوٗن علی اکبرس نیران اوس، سُے ووٚنُن پننِس رویہِ نازنیٖنس۔ دوٚپنَس، اکبر، اگر نہٕ مےٚ چٲنۍ مٲنٛز لٲج، مگر یُس ژےٚ جگرے مُبارکُک خوٗن چھُ، یِہوٚے ووٚنُے مےٚ رویہِ نازنیٖنس۔ مگر میٛانہِ حسین، بہٕ ہسا وَدے چانہِ مۄکھٕ بارس منٛز، بہٕ ہسا وَدے جنگل۔ مایہِ چانہِ رُت وۄنۍ بار ودان کھوٚت موج، کٔرتم پار Thank you.